کٔشیٖرِ منٛز وارٕ تہٕ اَتہِ پٮ۪ٹھ آیہِ یِم چھِ رفتہٕ رفتہٕ آمٕتۍ جاے ژھانٛڈان ژھانٛڈان تہٕ وٲتمٕتۍ چھِ یِم مۄختصر اندازس منٛز یوت ٹنٛگسر گوم۔ ٹنٛگسر گامہِ چھِ یِمو لاسٹس پتہٕ سکوٗنت پذیٖری کٔرمٕژ تہٕ بالآخر چھُ یِہُنٛد پتہٕ یومِ وفات تہِ ییٚتہِ یِوان ماہِ رمضانس راو۔ بِلکُل۔ چوٗنٛکہِ یہِ چھُ اَسہِ بُنیٲدی تہٕ ابتدٲیی اکھ صوٗفی ییٚتہِ کلچرا اکھ۔ یہِ چھُنہٕ کانٛہہ، مطلب، تیُتھ کلچرا کینٛہہ کہِ یُس نہٕ اَسہِ کانٛہہ فیض یاب چھُ کران۔ یِمو چھِ دیٖنی تعلیٖم اَسہِ دِتمٕتۍ، یِمو چھُ بٲے چارٕ اَسہِ دیُتمُت، یِمو چھُ پانہٕ ؤنۍ امن امان دیُتمُت۔ تٔتھۍ امن امانس تہٕ تٔتھۍ بٲے چارس چھِ أسۍ جنابِ عٲلی تھپھ کٔرِتھ یِہنٛدِ وساطت سۭتۍ۔ تُہُنٛد وَنُن چھُ خٲلی بٲے چارٕ، امن امان، پرٛٮ۪تھ کٲنٛسہِ اِنسانس سۭتۍ پٔکِو بحیثیت انسٲنی، یعنی اوس۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ وائس آف صوفیزم چھُ تُہۍ وٕچھان بٹ صالح سۭتۍ۔ مےٚ چھُ اُمید کہِ تُہۍ سٲری دوست ٲسِو خۄش تہٕ خۄشحال، وارٕ وارٕ روٗزِو انشاءاللہ۔ اللہ تعالیٰ تھٲینو صحت و سلامت، بخیر و عافیت پننٮ۪ن۔